السلام علیکم دوستو، آز چھُس بہٕ عابد گوہر تُہنٛدِس خدمتس منٛز اکھ بیٛاکھ ڈٲلۍ ہٮ۪تھ حٲضِر خدمت طرز تہٕ تحریر سلسلس تحت۔ وُنیُک تام واتنوو مےٚ مُختٔلِف قسطن منٛز مضموٗنِ جہاز تہٕ مضموٗنِ خالق الکلام تۄہہِ تام، تہٕ بہٕ چھُس شُکریہ تِمن دوستن ادا کران یِم میٲنۍ یہِ کوٗشِش پسنٛد کران چھِ، پنٕنۍ کمنٹس لیکھان چھِ تہٕ میٲنۍ یہِ چینل AGP subscribe کران چھِ۔ تُہنٛدِ دُعا سۭتۍ، تُہنٛدِ یژھنہٕ سۭتۍ، تُہنٛزِ حوصلہٕ افزٲیی سۭتۍ چھِ آز پیشِ خدمت اکھ بیٛاکھ کوٗشِش۔ یہِ چھُ مضموٗنِ یوٗسف۔ ؤلِو وٕچھو مضموٗنِ یوٗسفُک مسودٕ یعنی تحریر تہٕ بوٗزتو امیُک درس یعنی وزن۔ تِم شمسن قمرن کافارزن، پرٛٮ۪تھ اکھا اماما مبینا۔ خاورس نہٕ تٕہنٛدٮ۪ن غلامن سۭتۍ مانو۔ تِمن نجوم تہٕ نیر نہٕ مانو۔ بخشک کمال تہٕ جمال با کمال رب العالمین۔ تِہُنٛدُے زر خرید ماہِ کنعانو۔ مٲنمٕژ پرٛٮ۪تھ بادشاہن تہٕ مُلکن آنو۔ یعقوبس بخش تِموٕے نوٗر دیٖدن، سپُن ہفتہٕ خان یوٗسفس وٲران۔ نتہٕ کر ہیٚکہِ ہے وُچھِتھ نوٗرِ دیٖدس، بیٛاکھ تا قیامت سپدِ ہے رانے۔ ییٚلہِ دیُت حسرس نیرنُک پھیرے با، بایو کٔرہس مٲکِری۔ نِش یعقوبس یوٗسفس کڑنو۔ رنجنووُکھ ژنجی دِنس ییٚلہِ سۭتۍ لوٚگ باینو۔ کنڈیو تہٕ کنیو مٔنٛزۍ پکناونس چھۄکھ لٔگۍ تس پاینو۔ سِکنجے کارنس تس چہس منٛز لاینو۔ نوزُک تنی مادنس سانگ دل کنی لاینو۔ دگی راتھ پکیس زخمہٕ چین جاینو۔ ہیتھ تِہُنٛد رتہٕ بوٚڑ جامہٕ گایہِ تہٕ یعقوبس ہاوان۔ یوسفس تیُتھ گۄرُگ پیوٚو، کوٚرہس تقریٖرا۔ بوٗزِتھ پۄترٕ مٲلِس توس پیوس، حالہ بنیوس، پیو بر زمیٖنا، کران اسفا، اسفا میانہِ زُو دانو، کتہِ وۄنۍ لبتھ پۄترٕ متہِ رِوانو، کتہِ رووہم، کِتھٕ گوہم جُدا، متہِ یوسفنہِ گومُت دیوانے۔ وُچھے پُتھا بوزم نا خۄدا، لولہٕ چانہِ پول چھُم پھیرانے۔ آس ندا شفیعنُک نورِ ہدا، محمد مصطفیٰ علی عمرانے۔ تِہُنٛدُے ناو ہٮ۪تھ منٛگہِ دُعا، دِیہِ صدا حٲصِل مُدا، مُشکِل گوس آسانے۔ ہاے واویلا، واویلا۔ پیوم یاد، دیُتمُ جوش خوٗنہِ جگری۔ یہِ تِمن بادشاہن پیش آو پر وطنو۔ ییٚلہِ رووُکھ شاہ حسینس ہیوٗ یوسفا۔ دِتۍ فریاد یعقوبِ کربلان، شاہ حیدری۔ بہہ بہہ ژھۄکیوس تہٕ ڈوٚکیوس وۄنۍ زان سیدنو۔